بچہِ ننہٕ وول۔ موج لٔجیو کیٛاہ سا کران وۄنۍ پوٚترو، بہٕ کوتاہ صبر کرٕ، بہٕ سون میٛانیو بچہِ ننہٕ وول۔ یِمے سٲنۍ شان۔ چھُ کِتاب۔ کران اظہار۔ سٲری دوس ؤنۍ زِ وارو بوٗزتو۔ پان محبوب۔ در عہدِ خلافت بنی عباس، ماز شہرِ موصلس۔ مشہوٗر تتھ دیارس اوس مردہ بخیل مشہوٗر۔ یاد چھُ؟ پرنہٕ یہِ سورُے، سورُے۔ تقریٖباً لگن مےٚ باسان 2.5 گٲنٛٹہٕ پرنس۔ سورُے معجزٕ، سورُے اگر یہِ پرُن۔ وقتٕچ نزاکت وٕچھِتھ کینٛہہ مےٚ سۭتۍ کرٕ مٔنٛزۍ مٔنٛزۍ عرض تہٕ انشاءاللہ آسہِ مےٚ رۄبا اُمید ییٚمہِ مجلِس منٛز ییٚلہِ تُہۍ نور بٔرِو تہٕ مِصرٕ بٔرِو سٲری۔ یہِ چھُ یاد مرثی، یہِ چھُ زیادٕ یِوان یور پرنہٕ، تَوَے پوٚرُم۔ بوٗزتو در عہدِ خلافت بنی عباس۔ ؤنِو مےٚ سۭتۍ، شہر موصلس منٛز شہر۔ مشہوٗر تتھ دیارس مےٚ سۭتۍ ترٛٲوو دہن یَلہٕ۔ اوس مردہ بخیل للگت چھُ وَنُن مشہوٗر۔ بغضِ اہلِ بیت تس بخیلس اوس۔ فرق کیٛازِ گٔیہِ؟ چھِ بغضِ اہلِ بیت تس بخیلس، تس سٲری ؤنِو۔ مےٚ سۭتۍ ؤنِو سٲری دہن یَلہٕ ترٛٲوِتھ۔ ٲسٕس ستم گار سُہ زنانہِ کوٗرا۔ ٲسٕس أتی گژھِ آسُن روزدار، پسکان، خبردار۔ وۄنۍ چھِنہٕ پرٕنۍ صلوات، بہٕ وَنہٕ پانَے تَمہِ ساتہٕ، مےٚ اوٚن زُو فدا۔ کلامس سٔمِتھ۔ بوٗزتو کران أکِس سالس تتہِ۔ حض ؤنِو مےٚ سۭتۍ، سیاہ مارس بار گوٚژھ رچھُن تسُنٛد۔ تس۔ چھِ لیکھان اما سۄ کوٗر دوستدار، سۄ کوٗر دوستدار، ربیب ٲس تس، ربیب۔ تُہۍ ؤنۍ زِ تس جفا کارس پنٕنۍ دٮ۪د مٔرِتھ اَتھِ لٔج۔ تس۔ تھٲوِنس دۄہے کرٕنۍ۔ کۄر سِنانو، زٕ کۄر سِنانو۔ سُہ اوس تِمنٕے کھٮ۪وان، یَلہٕ ترٛٲوِتھ ؤنۍ زِ یہِ کنا عطا کران۔ بیٛاکھ صلواتہ پٔرِو نا سٲری۔ سُہ اوس تِمنٕے کھٮ۪وان، کران۔ عطا۔ خبردار، مہ چھوڑ پۄژھ کانٛہہ دٲیرَس منٛز بیٚیہِ۔ اَتہِ چھِ زٕے ترٛےٚ پۄژھ کانٛہہ، یِم برخاست ہٮ۪کَن ؤنِتھ۔ یَتھ چھِ برخاستٕے یٲتۍ، دُمبالٕے یٲتۍ زیادٕ۔ یہِ چھِنہٕ گَتھٕے یٲتۍ، دَردٕے یوت۔ وَتہِ ننہٕ وار یِمَے سۭتۍ شامَس، درٛاے مَتہٕ دِتَس دَپَے، سارنٕے یاد چھِنہ؟ احمد محمد زُو کمال چھِ اَمیُک بیک گراوُنٛڈ۔ معجزٕ وٕچھُن، معجزٕ کیٛاہ چھُ؟ پَتہٕ چھِ أتھۍ معجزَس واٹھ لَگان بُتھِ کربلا۔ گۄڈٕ گژھِ نا بیس یِنۍ سمجھ۔ أمۍ اُستادن مُصنِفن، خدا بٔنِس پننہِ رحمت سۭتۍ سارنٕے اسلافن امواتن سان۔ چھُ کم کلام، کم گٔے دوستدار، کیُتھ گژھِ دوستدار آسُن؟ شہرِ موصلس منٛز چھُ واقع پھٔہلیومُت۔ کتہِ؟ شہرِ اربعین چھِ کِتاب۔ یہِ اوس اکھ دُشمنی اہلِ بیت۔ یِتھ پٲٹھۍ نا آز چھِ دُشمن ناصبی، یِمن ونان، یِمن بغض چھُ یہِ أنٛدرٕ دِلس منٛز۔ اکھ گوٚو اُستادن کیٛاہ ووٚنمُت؟ شہرِ موصلس منٛز چھُ یہِ واقعہ پھٔہلیومُت۔ یہِ ٲس یتیٖم کوٗر۔ یسیٖر کوٗر، مسکیٖن کوٗر، دِدرس کوٗر، لٔجمٕژ أمِس دُشمن سٕنٛدٮ۪ن اتھن منٛز۔ یہِ اوس صُبحٲے گرِ نیران، کتھ کامہِ اوس نیران، پتہٕ اوس شامس یِوان۔ موٚزوٗرۍ اوسا گژھان، کتھ کامہِ اوس گژھان، کیٛاہ اوس کران، پتہٕ اوس واپس یِوان۔ صاحبِ کلامن کِتھ پٲٹھۍ ووٚنمُت، یہِ کلام کِتھ پٲٹھۍ چھُ أمی یَژھنومُت۔ أمِس اوس بغض دِلس منٛز 14 معصوم علیہ الصلوۃ والسلامن ہُنٛد۔ گوٚو گلہٕ گرام تتہِ أکِس سالس۔ عربس منٛز چھِ ژور چیٖز بنان، وُشکہٕ، کٕنٕک، کِشمِش تہٕ خۄرمہٕ۔ ؤریا اکھ آو درپیش مُہِم۔ باران پیوٚو نہٕ، فصل بنیووُے نہٕ۔ أمِس گوٚو سٮ۪ٹھاہ مُشکِل أمِس دُشمنس، ییٚمِس یہِ بغضِ اہلِ بیت اوس دِلس منٛز۔ أمۍ محبتن دیُت پتہٕ کر جوش، ییٚلہِ نہ أمِس کورِ آیہِ دۄنوَے کُلۍ ژٹنہٕ۔ أمِس کٔمۍ لٲگۍ کُلۍ؟ ؤنِو۔ سٲنۍ بڑِ بابا رسول۔ أمِس گوٚو سٮ۪ٹھاہ مُشکِل أمِس کورِ ہٕنٛز پرورش کرٕنۍ، أمِس یتیٖم کورِ ہٕنٛز۔ أمۍ تھٲے أمِس زٕ کۄرسہٕ نان کرٕنۍ، اکھ صُبحس، بیٛاکھ شامس، اکھ پننہِ خٲطرٕ، بیٛاکھ أمِس دُشمن سٕنٛدِ۔ اما اُستاد ونان، سۄ کوٗر دوستا ربیٖب ٲس تس۔ ربیٖب چھِ ونان ورٕ کورِ۔ یہِ ٲس نہٕ أمِس پنٕنۍ کوٗر، بلکہِ یہِ ٲس بیٚیِس مٲلِس تہٕ ماجہِ۔ یہِ ٲس أمِس دُشمن سٕنٛدٮ۪ن اتھن منٛز لٔجمٕژ۔ اُستاد ونان، میون زُو فدا، مولا سٕنٛز چھو تُہۍ سٲری ترٛٲیِو تہان، ییٚلہِ بیٚیہِ تھٲیِو موبایل بنٛد۔ دۄہو اَکہِ تُہنٛدِ بَرٕ پٮ۪ٹھٕ اکھ دیٖندارا، کیٛاہ چھُ اَسہِ لایق یہِ کلام، اَسہِ دوستدارن لایق؟ اکھ صلوات پٔرِو۔ یِمن دوستن یاد چھُنہٕ، اَمِچ ذہن چھِ زیادٕ۔ دۄہو اَکہِ تُہنٛدِ بَرٕ پٮ۪ٹھٕ دیٖندارا اکھ تلا ؤنِو مےٚ سۭتۍ شاہ سُنٛد دوستدارا فقیٖرا، شاہ سُنٛد دوستدار۔ تُہۍ ؤنِو شاہ سُنٛد ہٮ۪تھ ناو۔ دِیِو صدا دروازٕ پٮ۪ٹھٕ شاہ سُنٛد ہٮ۪تھ۔ یِہوٚے چھُ کمال أکِس پسخان سُنٛد یہِ دُمبال وَنُن۔ اَتھ چھِ وَنان دُمبال۔ یہِ چھِ مرثی پَرٕنۍ، ٲسہٕ سۭتۍ پَرٕنۍ، نہ کہِ اَتھو سۭتۍ۔ یہِ چھُ گران مضموٗن۔ گژھن آسٕنۍ شیر پستان، کتہِ انوکھ قبرو منٛز کٔڑِتھ۔ وٲتِم ترٛےٚ دۄہ فاقہٕ شُرٮ۪ن۔ خبردار روٗزِو، کۄٹھٮ۪ن پٮ۪ٹھ پژھان، سَمہِ نہٕ کینٛہہ۔ اوٚنُس جلدی، بہٕ اوٚنُس تُہنٛدِ۔ ہتا چھُم یِہوٚے اَکُے دُمبال کینٛہہ، وۄنۍ تھٔکِو تُہۍ دُمبال ؤنۍ ؤنۍ۔ منشے گژھِ نا ادا گژھٕنۍ، پتہٕ واتو أسۍ پانے پننِس مقصدس پٮ۪ٹھ۔ وٲتِم ترٛےٚ دۄہ فاقہٕ شُرٮ۪ن، تُہنٛدِ چلنے بہٕ اوٚنُس تُہنٛدِ۔ اگر نہٕ پٔتِم وَنَن، تیٚلہِ لَگہِ واریاہ ٹایم، مَرثی پَرُن۔ 10 بجے نہٕ، تَتھ چھُس نہٕ بہٕ ذِمہٕ دار، تَتھ چھِو تُہۍ پانَے ذِمہٕ دار۔ کیٛازِ مَرثی گژھِ وزن گژھُن برابر، باقٕے چھِنہٕ پریشٲنی۔ پَتہٕ چھُ نظرِ رحمت، سُہ چھُنہٕ مےٚ تام، سُہ چھُنہٕ تۄہہِ تام، سُہ چھُ پانَے پٮ۪وان۔ شاہ سٕنٛدِ اخلاصو کیٛاہ دیٖتو، شاہ سٕنٛدِ اخلاصو۔ کیٛاہ دیٖتو شاہ سٕنٛدِ اخلاصو۔ یِہوٚے گوٚو وَنُن، یِہوٚے گوٚو پَرُن۔ میٛٲنۍ جوٲنی فِدا اَتھ وَننَس۔ کۭتیٛاہ دوست دار، کۭتیٛاہ رفیٖق چھِ، جوان کۭتیٛاہ چھِ أنٛدۍ أنٛدۍ۔ دَپان، یونین is strength, اتفاق میں، تۄہہِ چھُو واریاہَن آواز ڈَلان۔ اکھ وَنان گۄڈٕ، بیٛاکھ وَنان، اگر سٲری پَنٕنۍ آواز رَلاوو، اتفاقس چھُنہ طاقت۔ اگر أسۍ پنٕنۍ آواز رلاوو، یہِ کۭژاہ آواز بنہِ؟ ذٲکر ہیٚکہِ کُنہِ سٕنٛدِس مِصرِ پانے ؤنِتھ روٲنی۔ کینٛژھا دیٖتو شاہ سٕنٛدِ اخلاص۔ مۄکلیو، مۄکلیوا؟ مگر یہِ چھُ وزن، یہِ چھُ وزن ٲسہٕ سۭتۍ ونُن۔ تِمو چھُ پنُن خوٗنہِ جگر کوٚڑمُت، تۄہہِ برونٛٹھ کنہِ ترٛوومُت۔ اخلاصو ؤنِو، ییٖتِس کالس نہٕ یہِ برابر گژھِ، ضروٗری وَنہٕ بہٕ دوٚیِم بند۔ کیٛاہ دیٖتو شاہ سٕنٛدِ اخلاصو۔ اکھ صلوات۔ بوٗزِتھ یہِ صدا، تُلو ؤنِو۔ سُنٛد ہیوٚتُن۔ اما تۄہہِ موبایل تھٲیِو بنٛد، تُہۍ کیٛازِ چھِو موبایل یَلہٕ ترٛٲوِتھ کران؟ مےٚ کیٛازِ نہٕ فِکرِ تَران؟ یہِ چھا امام حسین مجلس، ییٚتٮ۪ن موبایل چلان آسہِ؟ اما بہٕ کیٛاہ کرٕ؟ مےٚ چھُنہٕ ییٚتہِ کینٛہہ تھوٚومُت۔ سنگ دِلنے تٔمۍ ساتہٕ۔ یا چھُ میٖڈیا برٛونٛہہ کنہِ چلان۔ اگر نہٕ میٖڈیا آسہِ نا، تیٚلہِ چھِ ذٲکرس پانس اختیار۔ مگر کیٛاہ کرٕ، بہٕ چھُس میٖڈیاہس برٛونٛہہ کنہِ وٕنکٮ۪ن۔ امیُک چھُو نہٕ تۄہہِ خیال، امیُک چھُو نہٕ تۄہہِ خیال۔ اما بہٕ کیٛاہ کرٕ؟ مےٚ چھُنہٕ ییٚتہِ تھوٚومُت کینٛہہ۔ تٔمۍ سنگ دِلنے۔ بے ہراسو نتہٕ دِمہٕ ہاے بے۔ زُو وندو امام حسین عزادارن۔ رٔٹِتھ کۄرسہٕ نا، گتھ تگہِ سارنٕے ونُن۔ وۄنۍ ونن سٲری گتھ، وننا؟ آ، ووٚن بابا زُو اتھ منٛز ژےٚ پرنس۔ رٔٹِتھ کۄرسہٕ نا، سُہ فقیٖر ترٛاوو۔ یژ کال گٔژھِتھ تس کوٚر بۄچھِ سۭتۍ صاف آبو۔ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ فقیٖر سٕنٛدِ حِصُک اوٚڑ کۄرُس کھیٚیاو۔ ادٕ ییٚلہِ سُہ فقیٖر گرٕ پنُن آو۔ أتی سٔنۍزیو تُہۍ کلامس۔ وٕچھو، کِتھ پٲٹھۍ چھُ مصنف کلام ونان۔ کیُتھ کلامہ چھُن ووٚنمُت؟ اللہ اکبر۔ ییٚلہِ یہِ شامس گرٕ آو، یہِ دشمنِ خدا، دشمنِ اہلِ بیت علیہ السلام، أمۍ بٔج کۄرسہٕ نان۔ دوٚپنس، وَلہٕ اَن ژوٚٹ۔ ییٚلہِ أمۍ أنۍ نا، أمۍ أنۍ أڑٕے کۄرسہٕ نان۔ تۄہہِ آوا سمجھ؟ مگر أمۍ دشمنن ووٚنمس، دوٚپُن، مےٚ چھُ أمۍ سٕے مولا سٕنٛز ؤری۔ یِہوٚے اکھ مِصرٕ چھِ درد دوستدارس۔ أمۍ کھیٚو حِصہٕ میون، مےٚ بوز۔ کٔمۍ کھیوٚو، تُلہ سورُے مِصرٕ ؤنِو۔ کٔمۍ کھیوٚو حِصہٕ میون؟ دوٚپُن اسبابو تۄہہِ چھو أمۍ سٕنٛدِ مولا سٕنٛز رٕتۍ، نتہٕ میٲنِس پرنس کُن وٕچھِو۔ دوٚپُن، بوز سُہ، سید صٲبا، ژیر گژھن، ذٲکِر چھُم بیٛاکھ۔ دوٚپُن، تۄہہِ مےٚ کُن تھٲیِو توجہ سٲری دوس رفیٖق۔ دوٚپنَس، بہٕ وَنَے نا، کُس کُس آمُت مولوی بٔنِتھ یَتھ مجلِس منٛز؟ میٛانہِ بابو، بہٕ وَنَے نا، مےٚ کیٛاہ کوٚر میٛانہِ بابو؟ مےٚ دیُتمَس حِصہٕ۔ آ شیرِ خۄدایہِ سٕنٛدیو غلامو۔ از ایامِ محرم چھِ، جناب زہرا چھِ پرٛٮ۪تھ مارکس پھیران۔ سُہ آسہِ درٛامٕژ ووٚن موضوع، مگر تُہۍ وٕچھزٮ۪ن میٲنِس پرنس کُن۔ یَس یِتھ پٲٹھۍ تَگہِ سُہ تِتھ پٲٹھۍ ؤنۍ زِ، میانہِ بابو، یتیٖم کوٗر چھَس نا بابو، مےٚ دیُتمو۔ آ شیرِ خۄدایہِ سٕنٛدیو بٲیبو، مےٚ دیُتمو۔ اے، یہِ چھُ مدنی یٲژ مرثی۔ اتھ گژھن مدن وٲلۍ آسٕنۍ، مدنٕچ آواز دِنۍ۔ تُہۍ چھِو حقیٖقی دوستدار آمٕتۍ ودنہِ ماتم کرنہِ۔ شیرِ خۄدایہِ سٕنٛدیو ودن والیو، بہٕ کیٛاہ کرٕ ہا میٛانہِ بابو، مےٚ دیُتمو۔ اما بہٕ ژَٹَے سُے اَتھٕ چھُیے ہرگاہ تَس شاہ سُنٛد محبت دِلس۔ تَمے سۭتۍ سپنم آشکارو، ژٕ چھَکھ دوست دارو۔ یہِ کِس یتیٖم کوٗر، یہِ کِس دٮ۪دِ روٚس کوٗر، مٲلۍ روٚس کوٗر۔ أمِس یِژھ ہٮ۪مت دِژ مولاہن، یِژھٕے ہٮ۪مت دِیِن سانٮ۪ن کورٮ۪ن، سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن ماجٮ۪ن، سانٮ۪ن جوانن۔ ژٕ رَٹَکھ پننِس سایَس تَل، ڈوٗل دار کیُتھ گژھِ ہا آسُن۔ اے جوانو، ووٚن مےٚ اَمہِ پَتہٕ أمِس دَپان، بہٕ کَرٕ پننِس حوالہٕ۔ مگر تُہۍ چھِو مولا سٕنٛز وۄنۍ یَتھ سۭتۍ پٲٹھۍ تَگہِ۔ کیٛاہ وَنان یہِ یتیٖم کوٗر؟ اللہ اکبر۔ أمۍ کٔڈ دۄنوَے نَرِ نٮ۪بر۔ أمۍ چھِ تمام کورٮ۪ن سبق دیُتمُت أمۍ کورِ۔ دوٚپنَس، بابو، بہٕ وَنَے میون مولا چھُنہٕ عرشہِ خۄدا لعلہِ بابو۔ یہِ نہ وَدنَے روزِ کانٛہہ، چھُ کیٛاہ یہِ اَتھٕ میون؟ چھُ کیٛاہ یہِ اَتھٕ میون؟ بہٕ جان۔ یَتھ سۭتۍ چھُس بہٕ دوٚیِم مِصرٕ وَنُن۔ کیٛاہ وَنہٕ بہٕ پَتہٕ؟ یِہوٚے چھُ دَرد سون۔ میانہِ بابو، چھُ کیٛاہ یہِ اَتھٕ میون بجان؟ سیاہ مار صٲب دِیَس دَپٮ۪س ژاٹھٕ۔ اما میانہِ بابو۔ اے کورِ ماجو، تورٕ دارو بوٗزوٕ مِصرٕ۔ چھُ کیٛاہ یہِ اَتھٕ میون بجان وَندنا تَس۔ دِیَس دَپٮ۪س ژَٹھ سیاہ مارس۔ اما مت کر تمنا قسطہٕ۔ اگر تۄہہِ مِصرٕ فِکرِ توٚر، أتھۍ پٮ۪ٹھ وَنہِ دوزدار۔ مت کر تمنا قسطہٕ محتاج خان۔ ستمگار سو سٮ۪ٹھاہ زار پار کریو۔ ادٕ ژٔٹِتھ سُہ اَتھٕ نرِ تھپھ کٔرنس، کٔڑِتھ نٮ۪بر دی آزار تسُ۔ دپان لیکھان صاحبِ کتاب یِتھے پٲٹھۍ، یتیٖم کورِ، دپان ییٚلہِ کُل ژوٚٹنس نا، کورِ مالیو دیُتنس دکہٕ، یہِ کوٗر ہا پیٚیہِ پتھر۔ أمِس کُس اوس یُس أمِس حمایت کرِ، أمِس یتیٖم کورِ؟ اے یتیٖم کورِ کُس دی آلو؟ اے کُس بوزِ داد؟ آ خدایا، دپان ییٚلہِ یہِ پتھر پیٚیہِ نا، أسۍ چھِ تقدیٖرس کران گرٛاو، زار زار چھِ ودان۔ اما اُستاد ونان، شہرِ موصلس منٛز اوس اکھ بادشاہ، بادشاہ دارا۔ أمۍ کیٛاہ کوٚر؟ أمِس گوٚو شوق شُکار کھٮ۪نُک۔ أمۍ کیٛاہ کوٚر؟ یہِ اوس عٲدِل تہٕ حٲکِم، عٲدِل تہٕ اِنصاف کرن وول۔ أمۍ تُج لشکر سۭتۍ، یہِ درٛاو دۄہ أکِس شُکارس۔ ووت اتھ جنگلس منٛز، گٔنِس جنگلس منٛز۔ کلام چھُس تراوان، ژیر گژھِ، بہٕ واتہٕ مقصدس انشاءاللہ۔ اما نظر ترٲو بادشاہ داران، تس دوٗرِ اکھ آہوٗ نظرِ آو، اکھ خوٗبصوٗرت جانور۔ یُس شِکار کران چھُ، کامن سۭتۍ۔ أمۍ ژھٲنٛڈ کمد، تانۍ آو اکھ وزیٖر ہٮ۪تھ، اکھ زال اکھ، ییٚمہِ سۭتۍ یہِ شِکار کران چھُ۔ ییٚلہِ تہِ یہِ جانور، ییٚمِس ونان چھِ روش کٔہ، انسانس وٕچھان چھُ، یہِ چھُ واریاہ تیز ژلان۔ بادشاہس کُن وٕچھِتھ سُہ آو ہوٗن زن زن ژاو منٛز تِمن کُلٮ۪ن، تس بادشاہس نزِ اتھِ آسُن۔ صحابہ کرام استاد کران أمِس خوٗبصوٗرت جانور سٕنٛز تعریٖف۔ اوس سُہ آہوٗ خۄش دیٖدارا، سٮ۪ٹھاہ خوٗبصوٗرت، لارٮ۪س پتے کُلِس پٮ۪ٹھ سُہ دِلدارا۔ بادشاہ دارا لاریو أمِس جانورس کُلِس پٮ۪ٹھ پتے۔ تس بادشاہس نزِ اتھِ آسُن۔ یہِ ژاو اتھ گٔنِس جنگلس منٛز، یہِ جانور۔ یہِ بادشاہ تہِ لاریو أمِس پتہٕ پتہٕ۔ نظرہ ترٛٲو، ییٚلہِ نزدیٖک ووت بادشاہ دارا، تانۍ وُچھُن اکھ نوٗر اکھ۔ یہِ کیٛاہ نوٗر اوس؟ ییٚلہِ نزدیٖک ووت بادشاہ دارا۔ تُہۍ دِیٖزِ کَن۔ دپان محبوب وُچھُن گُل ژٔٹِتھ کوٗرا۔ ؤنِو وۄنۍ مےٚ سۭتۍ، واوٕ پیومُت۔ ساسہٕ بٔدۍ جانور پکھو سۭتۍ تس کران واوو۔ یہِ اوس نا دوزدار، یہِ ووٚتھ کُلہِ پٮ۪ٹھ بۄن، أمِس اوس عمامہٕ سرس پٮ۪ٹھ یِہوٚے ڈولُن تہٕ ژوٚٹُن، گوٚنڈُن أمِس کورِ اَتھ کُلِس، اَتھ دستہِ مُبارکس۔ خوٗن چھُ وسان، دپان کٔرٕن بر پُشت سوار اَتھ کُلِس پٮ۪ٹھ، ییٖتِس کالس أمِس پنُن فوج آو اَتھِ۔ اُستادن ووٚن، دِتھ تس کورِ ہُنٛد نوٗر چِترِ عنبریٖنس، رشک کرِ ہلال وُچھِتھ تتھ ابروٗیہِ خمدارس۔ یۄس یتیٖم کوٗر آسان چھِ، غریٖب کوٗر آسان چھِ، أمِس چھُ پروردگارِ عالمیٖن آسان نوٗر عطا کوٚرمُت۔ أمِس یتیٖم کورِ، دِدرس کورِ، مٲدرس کورِ اوس پننُے نوٗر پروردگارِ عالمیٖنن عطا کوٚرمُت۔ ییٚلہِ اتھ بادشاہ سٕنٛدِس گرس منٛز لٔج نا، أمِس کوٚر پروردگارِ عالمیٖنن دوٚیِم نوٗر عطا۔ ییٚلہِ مولا سٕنٛدۍ ناو دستہِ مُبارک دیُتُن، أمِس کوٚر پروردگارِ عالمیٖنن بپاسِ علی مولا علیہ السلام دوٚیِم نوٗر عطا۔ مےٚ بڑِ پہن کٔرِو صلوات۔ اوس کُنُے جگر پاس، بوٗزِ مِصرٕ، تیوٗتاہ بنووُن دِتھ تس کورِ ہُنٛد نوٗر چِترِ عنبریٖنس، رشک کرِ ہلال وُچھِتھ تتھ ابروٗیہِ خمدارس۔ أمِس اوس نا پننُے نوٗر، تیوٗتاہ بنووُن پنُن پان، تیوٗتاہ سجووُن پنُن پان اتھ بادشاہ سٕنٛدِس گرس منٛز۔ دپان خۄدایَن زوٗن اوس منٛدچھان أمِس کورِ ہٕنٛدِس نوٗرٕ بُتھِس کُن نظر کٔرِتھ۔ خۄدایَن زوٗن اوس منٛدچھان أمۍ سٕنٛدِس بُتھِس کُن نظر کٔرِتھ۔ اکھ صلوات۔ یہِ چھُ مقام، یہِ چھُ رُتبہٕ، یہِ چھُ مرتبہٕ ییٚمہِ مجلسُک، دوزدار کیُتھ گژھِ آسُن۔ یہِ چھُ سانہِ خٲطرٕ اکھ پیغام، اکھ نصیحت۔ بس بہٕ ووتُس مقصدس۔ اوس کُنُے جگر پار، بوٗزِ کلامس سمجھِ۔ اوس کُنُے جگر پار تس بادشاہس۔ أمِس اوس اَکُے شہزاد، اَکُے اولاد۔ اوس کُنُے جگر پار تس بادشاہس۔ کَرٮ۪س عقد تس سۭتۍ پننِس یار گارس۔ أمِس اوس اَکُے شہزاد۔ أمۍ کوٚر أمِس یتیٖم کورِ أمِس پننِس شہزادس سۭتۍ نکاح۔ اما اُستاد ونان، شبِ عروسی لٔج تریش مہرازس، کرِ طلب مہریٖن انس بختوارس۔ کوتاہ نازُک وقت چھُ آسان شبِ عروسی۔ میٲنۍ جوٲنی فدا۔ ادب چھُ دٔچھنہِ اتھٕ تریش دِنۍ، چھُنہٕ حض؟ أمِس کورِ کیٛاہ مُشکِل اوس؟ ؤنِو سٲری مےٚ سۭتۍ۔ أمِس اوس مُشکِل، أمِس اوس نہٕ دٔچھُن بُتھ۔ مگر ییٚلہِ مہرازن ترٛٲو نا نظر، اتہِ وُچھُن کھوورِس اتھس منٛز تریشہِ گِلاس۔ أمِس اوٚنُن دِلس ملال۔ کلام ترٛوو، کیٛازِ ژیر گژھِ، بیٛاکھ زٲویُل تہِ چھُ۔ مہریٖنۍ مٔنٛج زٕ رکعت نماز پرنس مہلت۔ مگر یہِ گٔے بے ہوش، نمازِ ہٕنٛدِس حالتس منٛز گٔے بے ہوش أتھۍ کمرس منٛز، خوابس منٛز چھِ وُچھان۔ کیٛاہ وُچھان؟ یتھ کمرس منٛز یِم دۄنوَے تشریف تھٲومٕتۍ ٲسۍ، اَمہِ کمرُک فرش یعنی زل پھوٚٹ۔ تانۍ ووٚتھ نوٗرٲنی تختہٕ اَتھ بادشاہ سٕنٛدِس گرس منٛز۔ کوٚر تُہنٛدِ نوٗرن روشن سُہ دارا۔ کوٚر تُہنٛدِ نوٗرن روشن سُہ دارا، زن درٛاو خاتوٗنہِ فلک لٔجِس نہٕ تارا۔ تِتھ پٲٹھۍ ووٚتھ نوٗرِ زعفرانہ اَتھ بادشاہ سٕنٛدِس گرس منٛز۔ تِتھ پٲٹھۍ پوٚر یعنی بادشاہ سُنٛد گرٕ گوٚو نوٗرٲنی، نوٗرٕے نوٗر گوٚو۔ یِتھ پٲٹھۍ 14ہِم زوٗن چھِ ابرٕ تل نیران۔ اُستاد ونان، تھوڑا تھوٚد پہم میٲنۍ جوٲنی فدا، یہِ برخاست گاہ اکھ وَنہٕ بہٕ اَتٮ۪ن۔ گٔیہِ سجدس پٮ۪ٹھ بے ہوش۔ ترٛا ؤنِو مےٚ سۭتۍ ناچارا ودان سنا۔ وُچھُن بار تخت وسان سردار۔ کیٛاہ حال اَمہِ تختُک؟ توجہ مےٚ کُن۔ اتھ منٛز ژور صاحب، اکھ خاتوٗن، نوٗرٲنی لباس لٲگِتھ۔ اما مردٕ سُنٛد قول چھُ، اگر مرد آسہِ، سُہ کس نِش گژھِ؟ اگر مستوٗرات آسہِ، سُہ کس نِش گژھِ؟ ژور صاحب چھِنہٕ تختہٕ پٮ۪ٹھ بۄن وسان۔ تۄہہِ چھوا خبر یِم کم ژور صاحب ٲسۍ؟ یہِ اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، امیر المومنین علی بن ابی طالب علیہ السلام، امام حسن مجتبیٰ تہٕ جناب سید الشہداء علیہ السلام۔ بیٚیہِ کۄس حض ٲس؟ وٲتوا مقصدس؟ وۄنۍ چھُ مےٚ تام۔ وۄنۍ وَتہِ پرٛٮ۪تھ چشمہ، پرٛٮ۪تھ دوست دارا۔ مگر دِل کھوٗلِتھ وَتہِ۔ میانہِ باپتھ ما چھُس وَدُن؟ بلکہِ اگر حضرت زہرا آسہِ، یِیہِ مجلسہِ منٛز، تٔمِس چھُ پرٛٮ۪تھ دِلس پٮ۪ٹھ۔ کیٛازِ سُہ چھُ یہِ اوٚش تُہُنٛد، تُہُنٛد اوٚش شیٖشس منٛز کران جمع۔ اتھ آسہِ پگاہ مۄختہٕ بنیومُت، یہِ یی پرٛٮ۪تھ پیغمبرس برونٛٹھ کُن اوٚش نِنہٕ۔ دپان رسول خدا صلی اللہ علیہ وسلم تہِ ہیٚکہِ نہٕ تُہنٛدِس اوٚشس قیٖمت کٔرِتھ، سُہ دپٮ۪کھ، یہِ اوٚش نِیِو تٔمۍ سٕے جنابس نِش۔ ییٚمہِ سٕنٛدٮ۪ن مُصیٖبتن پٮ۪ٹھ تُہۍ راتھ دۄہ ودان ٲسِو۔ وۄنۍ چھُ ودُن سارنٕے، مگر دِل کھوٗلِتھ، نیتِ خلوص، نیت صاف تہٕ بس یُن امام بارس منٛز۔ بیدیا، بیدیا، اتھ چھُ عوض، اتھ چھُ اجر انشاءاللہ۔ مےٚ نِش نہٕ کینٛہہ۔ اگر ذٲکِر سٕنٛدِ باپتھ یی، تیٚلہِ منٛگہِ سُہ پگاہ ذٲکرسٕے امیُک اجر۔ نہ، بلکہِ جناب زہرا سلام اللہ علیہا سٕنٛدۍ لول۔ ژیر گوٚو تہٕ کلام ترٛوو۔ دَپٮ۪کھ رسوٗلِ خدا، یہِ اوٚش نِیِو تٔمۍ سٕے جنابس نِش۔ سُہ گوٚو سون حق کُس؟ مظلوٗمِ کربلا، جناب سید الشہداء علیہ السلام، ییٚمہِ سٕنٛدٮ۪ن ظُلمہٕ مُصیٖبتن پٮ۪ٹھ تُہۍ راتھ دۄہ ٲسِو وَدان۔ یا ؤنِو، تۄہہِ دِیِو پانَے عوض حضرت زہرا۔ دِ حض خاک، دِ حض سوٗر یوٗرۍ مےٚ۔ ییٚلہِ یہِ بیٖب آیہِ نا، یہِ بیٖب نوٗرٲنی لباس لٲگِتھ، تُہۍ چھِو سٲری زانان یہِ کۄس ٲس۔ اللہ اکبر، یہِ آیہِ أمِس کورِ نِش۔ اللہ اکبر۔ دوٚپنَس، بہٕ چانے مۄکھٕ۔ بہر کتھ یِوان؟ بہٕ چانے مۄکھٕ یور آیَس نا۔ وَنان کٲنٛسے تُلو اِستادٕ۔ نہ، بُتھِ بُتھِ دِ، نہ۔ پانے، پانے، پانے وَدان۔ مےٚ چھُ اوٚش تُہُنٛد ضروٗرت۔ بہٕ چھُس خاکسار آمُت۔ دوٚپُن، نہ ییٚتہِ خانٛدر کانٛہہ وَدنَے کورِ۔ مےٚ حضرت عباس سٕنٛدِ بونہِ سۭتۍ چھِنہٕ ودنٕچ آواز، ودنٕچ آواز، بڑِ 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 سٲری۔ دوٚپنَس، مےٚ چھِنہ دۄہَے گُلنٕے یَلہٕ کَرٕنۍ۔ اگر ترجیح تھایہِ یتھ مصرعس، دوٚپنس کوٗرے، مےٚ کتہِ جنتس منٛز آرام یی ہے یہِ چھُم بابہٕ محمد مصطفیٰ صلی اللہ علیہ وسلم۔ ودن وٲلۍ چھِ پانے ودان، سارنٕے چھُ اوٚش وسان۔ مےٚ سۭتۍ آو یہِ خاندار علی، دیُتُتھ گُل، گُل یَسنہِ ناوو، یِم گٔے زٕ نوٗرِ عین، حسن حسین ناوو۔ یا اللہ اکبر۔ جناب زہرا سلام اللہ علیہا دیُت آو، یا شاہ، چانے مۄکھٕ۔ چانے مۄکھٕ، ییٚمِس کورِ گُل ژَٹان آو، کٔرہوس اَتھ علاج، أمِس لیٚکُن کوس آو۔ شیرِ خۄدا چھُ ییٚتٮ۪ن، علی باباہن کوٚر دستِ مُبارک بُلند، اورٕ اوٚنُن گُل، سُہ لوگُن أمِس کورِ، أمِس آو انٛگ، أمِس آو دستِ مُبارک بحال۔ أسۍ کٔرہوس گرٛاو، یا شاہ، اگر أمِس کورِ بکار آو، اگر أمِس کورِ گُل لوگُتھ، امام حسینس کیٛاہ آو نہٕ بکار تَمہِ ساتہٕ؟ کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ ساربان نہٕ امام حسینس گُل ژَٹان اوس۔ کر اوسُس گُل ژَٹان؟ بٔہمِس شبس منٛز، ییٚلہِ اَتہِ گٔے کربلاہَس منٛز۔ اے پوٚرمارو، اے جوانو، بوٗزِو، دَپان، ییٚلہِ مدیٖنہٕ درٛاو امام حسین، ساربان اوس اَتھ قٲفلس سۭتۍ۔ دَپان، أکِس جایہِ بیوٗٹھ وضوٗ کرنہِ امام حسین۔ أمِس پیٚیہِ تَتھ خراج مثلس کُن نظر، تَتھ بنی یزارس کُن، یُس امام حسینس اوس۔ تَتھ نیرِ ہے نہٕ دُنیاہَس منٛز قۭمَتھ۔ أمِس بڑے لالچ، دوٚپُن، پانہٕ سُہ وقت کر واتہِ، ییٚلہِ مےٚ امام حسینس بہٕ یہِ کٔڑِتھ نِمہٕ، أمِس کر میون موت۔ اے، دۄہس آسان راتہٕ عاشوٗرا، شامس آسان شامِ کریٖبا۔ أمِس آو موقعہٕ، دَپان، یہِ درٛاو اَڑِ کٔٹِس منٛز۔ أمِس بڑے لالچ، ییٚلہِ اَڑِ کٔٹِس منٛز درٛاو، اے، کربلاہس منٛز اوس تاراج گوٚمُت۔ شہیٖد چھِ دوران، شہیٖد چھِ دوران۔ بدنن چھِ ژَٹ ژَٹنَے، بدنن چھِ ژَٹ ژَٹنَے۔ دَپان، ییٚلہِ امامس پرٛٮ۪تھ بدنس چھِ لَرِ پھِران۔ ییٚلہِ امام حسینس اکھ اکھ پار پار بدنس نِش ووت، قتل گٔے کِس سنس منٛز ووت، ییٚلہِ اتھ بدنس نِش ووت، اللہ اکبر، أمۍ کَرے جسارت، أمۍ کَرے جسارت، دوٚپُن، بہٕ نِمہٕ یہِ بنی یزار کٔڑِتھ، مگر یہِ گوٚو ناکام۔ کیٛازِ حظ گوٚو ناکام؟ امام چھِ امامٕے۔ امام چھِ امام۔ امام حسینن کیٛاہ کوٚر؟ امام حسینن تُل دستِ مُبارک، ہے، دٔچھُن دستِ مُبارک اکھ، تھوٚوُن اتھ جامس پٮ۪ٹھ۔ أمۍ ظٲلمن کٔر سٮ۪ٹھاہ کوٗشِش، امام حسین ترٛاوِ نا یَلہٕ، نہ، امام حسینن ترٛوو نہٕ یَلہٕ۔ دَپان، ییٚلہِ یہِ ظٲلِم بدکار، بٔلۍ ما، ہے، بٔلۍ ما، تُہۍ ما اوٚش، ییٚلہِ یہِ ناکام گوٚو نا، ہے، یہِ درٛاو أمِس بدنہٕ نِش واریاہ دوٗر۔ ہے، کوٚت گوٚو جوانو، کوٚت مانو؟ دَپان گوٚو سیٚکہِ میدانس کُن۔ ہے، اورٕ اوٚنُن پھُٹمُت شمشیر۔ ییٚلہِ پھُٹمُت شمشیر اوٚنُن نا، ہے، ووت امام حسینس بدنس نِش۔ کیٛاہ کوٚرُن امام حسینس؟ ژوٚٹُن دٔچھُن دٔچھُن مُبارک۔ امام حسینس کیٛاہ، امام حسینن کیٛاہ کوٚر؟ امام حسینن پوٚر مٲرۍ، پوٚتُر مٲرۍ، تُل بیٛاکھ دٔستِ مُبارک، یہِ تھوٚوُن اَتھ جامس پٮ۪ٹھ۔ أمۍ ظٲلمن رچنوو رسوٗلِ خۄدا۔ علی مرتضیٰ پیوٚوُن ژھٹھ، فاطمہ زہرا ژٹنٲوٕن کفن۔ ادا پوٚتُر مٲرِو، ژوٚٹُن امام حسینس بیٛاکھ کھوٚت۔ یِم ترٛیٚوَے خوٗن لٲگۍ اَمہِ بدنہٕ نِش واریاہ دوٗر۔ دَپان اَڑِ گَنٛڈٕ گٔے کربلاہَس، زلزلہٕ آو کربلاہَس۔ تانۍ گوٚو آلو، مٲرِتھ چھِ مُردَس نَرِ ژَٹان۔ اکھ کورِ مول روزِ تَتھ۔ دَپان ٲسۍ تَتھ روزَکھ ژٕ۔ مےٚ دیُت کھاکھ۔ ییٚلہِ ساربانن یِم گُلۍ ژٔٹی۔ ژےٚ ما حضرت عباس اوسُے حسین میون۔ وُنہِ چھا ودنَے؟ وُنہِ چھا ودنَے؟ چھُوا توفیٖق بہٕ ہٮ۪کہٕ دِیِو؟ اَوَے تَمہِ ساتہٕ کَس کُن وُچھان اوس ہم تہٕ مول۔ أکِس أکِس جوانَس چھِ طاقت، أکِس أکِس جوانَس چھِ آلو۔ حضرت زہرا سٕنٛز اَتھ بے کسی سۭتۍ۔ یِم شفا گُرۍ کٔرۍ ژٔٹۍ۔ یِمن واتان چھے حسین میون۔ تُہۍ کٔرِوا برداشت؟ پتھر پیٚیہِ کانٛہہ کورِ مول، تَمہِ ساتہٕ کۭتیٛاہ ژھٹھ دِتۍ تھم یِتھ پٲٹھۍ نرِ تُج حضرت زہراہس ژھٹہِ نرِ، تہٕ ژھُن نرِ یَلَے، کٔرِوا نہٕ کٔرِوا تُلوَے نرِ نٮ۪بر۔ ییٚلہِ تس پوٚتُر ییٚلہِ تس پوٚتُر دوٚپنَس، شفا گُلۍ کٔتھی پوٚتروو؟ موج لٔجو، آے مےٚ چانہِ امان روز دٔرِنا۔ مےٚ پَتھر، مےٚ پَتھر سٲری۔ ییٚلہِ اَتھ پٮ۪ٹھ واتہِ، بوزان تہِ۔ اللہ لٲگۍ أمِس کورِ گُرۍ، پانَس کٲنٛس پیش۔ گۄڈٕ ما کٲنٛسہِ وَٹے پَلو۔ بدلہٕ چھِ سر سۭتۍ پہچان۔ سر ما کُنہِ، سر ما کُنہِ زیارت امام حسینس۔ روٚٹ ما شانس پٮ۪ٹھ امام حسینس۔ موج لٔج بے زبان تَتہِ منٛز۔ موج۔ شُمُر زران سارے، پتہٕ پتہٕ گژھان آلو۔ کُس آلو؟ مہ ؤنِو مِصرٕ۔ یہِ چھِ جناب زہرا تھٔچمٕژ۔ ژےٚ کوٚت نِنَے پترو؟ بہٕ ہسا کُنٮ۪ن دۄہرا، مگر موت نہٕ۔ حبیب بن مسلم ونان، ییٚلہِ شُمرن سر ژوٚٹ امام حسینس، اللہ اکبر۔ پوٚتُر ماجو، کیٛاہ وَنہٕ بہٕ، بہٕ نہ چھُس ہٮ۪کان اَمہِ پَتہٕ یُس مےٚ بیان گژھِ وَنُن۔ تُہۍ نہ روٗزِو نہٕ مَزٕ، پَتھر بِہِتھ روزان کانٛہہ۔ یہِ آسہِ پَتہٕ پَتہٕ سَرَس نیرٕ کَران۔ جناب صاحب سلام وَنان۔ اللہ اکبر۔ دَپان، ہے، بہٕ ہسا گوٚو صُبحَس۔ ہے، بہٕ چٮ۪وان ترٛیش منٛز لوٚگ مےٚ کربلا۔ سید الشہداء علیہ السلام۔ اللہ شُمرَن دوٚپنَس، نیران۔ ییٚلہِ حمید گوٚو ترٛیش اَننہِ اورٕ آو واپس، اَتہِ وٕچھُن اَنہِ گَٹہِ گٔمٕژ۔ شُمرَن ہُنٛد ژوٚٹمُت سر۔ مگر شُمرَن ژَلان امام حسین ہُنٛد سر یاد۔ پَتہٕ پَتہٕ گژھان آوُر۔ یُس بے قرار گژھِ، یُس بے قرار گژھِ، سُہ ہسا گژھِ۔ أسۍ چھِنا گژھان؟ بہٕ کَتہِ دِمَے بُزرگَن کوشَس؟ پَتہٕ یہِ پانَے حضرت زہرا اوشَس۔ یِم یِم بُزرگان وَدان چھِ، یِمَن اوش وَسان، تِم روزَن اِسلام۔ کیٛازِ یِمَن آسہِ گَرِ مُشکِل، بٮ۪مار آسَن، کورِ مالہِ آسَن، اَکھ مِصرٕ چھُ مےٚ وَنُن تہٕ دُعا کَران۔ سیٖنَس پٮ۪ٹھ تھٲوِتھ اَتھٕ، مگر گۄڈٕ ؤنۍ زِ مِصرٕ۔ پَتہٕ آواز اَکھ۔ موج لٔج بہٕ ہسا شام یِمَے پوٚترو۔ مےٚ چھُنا پَلو پھُٹمُت۔ کوٚت کوٚت واتَے؟ بہٕ چھا دۄہ بِہِتھ بِہِتھ چھُنا؟ تَتھ کَتہِ مدد گژھِ جوان؟ حسین آے بہٕ پَلو لَلوان لَلوان جنت ترٛٲوِتھ آیَس کربلا۔ نہ سا باجہِ کَتہِ چھُ قرار یِوان۔ پوٚترو۔ پوٚترٕ ماجہِ۔ سٔرۍ روٚس مُر درٛیٹھ۔ بس کٔرِن لیر ڈولہٕ کُلہِ، یِم چھٲنۍ گُلۍ لوناو۔ پتہٕ چھِ آلو گژھان حضرت زہرا سلام اللہ علیہا ودان۔ پوٚترو، پوٚترا، بہٕ کِتھ پٲٹھۍ اَژٕ وۄنۍ جنتَس واپس؟ مےٚ نا یی نہٕ قرار۔ ماجٮ۪ن دَگ آسان۔ بہٕ تہِ ننہٕ وۄنۍ۔ موج لٔجو سا قرار رووٕنۍ پوٚترو۔ بہٕ کوتاہ صبر کرٕ حسین میانیو، بہٕ تہِ ننہٕ وۄنۍ۔ یِمے سۭتۍ شام ییٚتہِ چھِنہ کٕہٕنۍ، ییٚتہِ چھِنہ پوٚتُر وَرٲے کٕہٕنۍ۔ جنت ماتم سراے گٔیم پوٚترو۔ بہٕ کتہِ سا أکسٕے جایہِ روزے پوٚترو۔ ژےٚ واپس مزار کرنَے موج لٔجیو۔ بہٕ تہِ ننہٕ، ما ؤنِو، یِمے سۭتۍ شام۔ پتہٕ گرٛایہِ مت دِتہٕ دَپان۔ موج لٔجیو بہٕ تہِ ننہٕ۔ وۄنۍ۔